اوے اعجاز صٲب، ژےٚ چھُے روٚٹمُت رِزلٹ؟ او نو! تہٕ یار، کیٛاہ وَنَے ژےٚ بہٕ رول نمبر؟ وۄنۍ چھِ مےٚ گۄڈٕنٮ۪تھ کھسُن۔ ژٕ وَن رول نمبر گۄڈٕ۔ کیٛاہ چھا؟ 6 6 2 2 8 8 9 9 7 7 3 3 8 8 2 2 0۔ 0۔ تہٕ ناو مےٚ کر، ژےٚ چھُے مُبارک۔ کیٛاہ، مےٚ ہاو، مےٚ ہاو گۄڈٕ، گۄڈٕ ہاو، گۄڈٕ ہاو۔ ژےٚ چھُے سوٗزمُت جے کے بوسن ربڑ چیٖٹ تہِ واپس، شارپنر تہِ، قلم تہِ، ٹھیلہٕ، سورُے واپس۔ پاگلا ہو، ژٕ نیر نالہٕ منٛز، گدا کھے، نیر، پاگل گوٚمُت۔ او ٹانٹے، او تَلہٕ اَتہِ دِ رۄپیہِ 50، او مےٚ لٔج بۄچھِ، بہٕ اَنہٕ دُکان پٮ۪ٹھ۔ ہتا مےٚ نہ دوا سُنٛد او نہ، ژونی۔ دِمَے، دِمَے، دِمَے۔ تہٕ مےٚ نہ ژونی تہِ چندس تَلہٕ۔ دِمَے، دِمَے۔ نہ، نہ، مےٚ دِ، نہ، نہ، مےٚ دِ، مےٚ دِ۔ او میٲنِس دُکاندارس۔ وۄتھ تیٚلہِ، وۄتھ تیٚلہِ۔ اے کوٚر نہ۔ تو ژےٚ کُن چھُ مےٚ پٮ۪وان یاد، ژٕ چھُکھ برابر تٔمۍ سٕے ہیوٗ۔ تُہۍ کَن تہِ تٔمۍ سٕے، أچھ تہِ تٔمۍ سٕے۔ ہیٖرو چھُس نا بہٕ، ہیٖرو۔ تو گونٛس اگر ژےٚ تھوڑا ژھٔٹ آسہِ نا، ژٕ باسَکھ برابر تٔمۍ سٕے ہیوٗ۔ نہ، ہیٖرو، ہیٖرو، ژٕ وَن پَتہ چھے کُس؟ مٲدۍ کاکُن ظہوٗر توٚت۔ تہٕ لٔگِتھ، ژٕ کیٛازِ واران مَچھَن؟ ژٕ کیٛاہ اوسُکھ برٛونٛہہ وَدان پَتَن اوسُکھ؟ یارٕ، کیٛاہ وَنَے، اگر ژےٚ بہٕ وَنَے، ژےٚ بیٚہی نہٕ۔ تہٕ وَنہٕ۔ تو راتھ کھیوٚو مےٚ بَتہٕ تہِ کھیوٚتھ نہٕ؟ ژھیوٚنمُت کملہِ تَل ہیوٚتُم وَدُن۔ کیٛازِ، خٲر اوسا؟ تو کیٛاہ وَنَے، کِہیٖنۍ کھیوٚمُے نہٕ، شۄنٛگُس یِتھَے پٲٹھۍ، شۄنٛگُس تہِ کَتہِ، نِندرٕے آیَم نہٕ۔ بہٕ اوسُس تیوٗت وَدان، تیوٗت وَدان، کینٛہہ قہر گوٚو مےٚ۔ وجہ کیٛاہ؟ وجہ کیٛاہ؟ توتہِ وَن۔ بہٕ اوسُس راتھ سِلیب شیٖن تُلان، مےٚ پیٚیہِ 2 رۄپیہِ۔ 2 رۄپیہِ؟ اَدٕ کیٛاہ یارٕ، بہٕ اوسُس وَدان یارٕ۔ بہٕ 50۔ دَپان گژھ کورٕ، 2 رۄپیَن پٮ۪ٹھ چھِ یِوان وَدان۔